باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، یُس اَسہِ سبق گاندھی جی اوس، یُس اَسہِ پوٚر، آز چھُ اَسہِ اَمیُک سوال نمبر 2۔ سوال نمبر 1 چھُ الفاظ معنی، وۄنۍ سوال نمبر 2 چھُ، اَتھ چھِ زٕ ژور پارٹ۔ آز کٔرۍ اَسہِ اَمِکۍ زٕ پارٹ ییٚتہِ لیکھمٕتۍ، اور تُہۍ تہِ لیکھِو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ، کٔرِو قلم بند۔ تہٕ بہٕ پَرٕ یہِ سوال۔ سوال نمبر 2 چھُ سوچیے اور بتائیے، پَتہٕ چھُ اَتھ پارٹ 1 الف سوال۔ گاندھی جی نے جنوبی افریقہ میں کس چیز کے خلاف آواز اٹھائی؟ گاندھی جی ییٚلہِ جنوبی افریقہ گوٚو، تَتہِ کَتھ چیٖزَس خلاف تُج تٔمۍ پَنٕنۍ آواز؟ یہِ چھُ سوال۔ اور جواب چھُ اَتھ، جنوبی افریقہ میں گورے لوگ سیاہ فام لوگوں پر ظلم ڈھاتے تھے۔ جنوبی افریقہس منٛز ٲسۍ یِم زَن سفید لوٗکھ ٲسۍ، تِم ٲسۍ سیاہ فام، یِم زَن کرٛہِنۍ لوٗکھ، تَتھ منٛز ٲسۍ ہِندُستانٕکۍ باشِنٛدٕ تہِ تَتہِ روزان، تِمَن پٮ۪ٹھ ٲسۍ تِم تَتہِ زبردست ظُلُم کَران۔ اور گاندھی جی یَن ییٚلہِ تَتہِ یہِ ظُلُم وُچھ، تٔمۍ تُج تَتھ پٮ۪ٹھ پَتہٕ آواز۔ اور وہاں پر ہندوستانی باشندے بھی اس ظلم کا شکار، کیونکہ تَتہِ ٲسۍ ہِندُستانٕکۍ باشِنٛدٕ تہِ مٔزوٗرۍ آسان کَران یا کینٛہہ، تَتہِ ٲسۍ تِم روزان، تِمَن پٮ۪ٹھ تہِ اوس یہِ ظُلُم گژھان۔ گاندھی جی یَن کٔر کٲم، گاندھی جی نے اس ظلم اور ناانصافی کے خلاف آواز اٹھائی۔ گاندھی جی یَن تُج تَتہِ اَتھ ظُلمَس، اَتھ ناانصٲفی خلاف آواز، تُجِن تحریٖک۔ پَتہٕ چھُ پارٹ بی سوال، عدم تشدد سے کیا مراد ہے؟ عدم تشدد کیٛاہ سا گوٚو؟ جواب چھُ اَتھ، پرامن جدوجہد کا راستہ عدم تشدد کہلاتا ہے۔ امنہٕ سان یُس جدوجہد گژھِ پننہِ حق خٲطرٕ یُس لڑِ کانٛہہ امنہٕ سان، اور تَتھ چھِ وَنان عدم تشدد۔ گاندھی جی نے لوگوں کو پرامن جدوجہد کا راستہ یا عدم تشدد دکھایا۔ گاندھی جی یَن ہوو لوٗکَن ہِندُستانَس منٛز انگریزَن خلاف، ہوونَکھ یہِ پرامن جدوجہد کٔرِو سا، ہُلڑ بٲزی مہ سا کٔرِو کینٛہہ، کَنہِ مہ سا لٲیِو کینٛہہ، باقٕے چیٖز مہ سا کٔرِو کینٛہہ، اَتھ خلاف کٔرِو سا تُہۍ اَمنہٕ سان کٔرِو سا پَنُن تُہۍ دعویٰ پیش۔ تہٕ اَتھ چیٖزَس یِہوٚے جدوجہد وَتھ ہٲو گاندھی جی یَن ہِندُستان کٮ۪ن لوٗکَن۔